مسلمانن گژھِ خاص کٔرِتھ اکھ چیٖز ہمیشہ ژیٚتَس آسُن کہِ قۄرانِ مجیٖدَس اَندر ییٚتھن تہِ وَننہٕ یی کُنہِ ساتہٕ یا ایُہا الذین آمنوا، اَتھن گژھِ پَنُن پان زانُن بہٕ چھُس وٕنکیٚس مُخاطب، کایناتُک پروردگار چھُ مے کُنَتھ مُخاطب، کیازِ بہٕ چھُس ایمان اَنن والٮ۪ن اَندر. ییٚلہِ صحاب ٲسۍ بوزان آیت یا ایُہا الذین آمنوا، تِم ٲسۍ بَڑٕ دیانہٕ سان یہِ بوزان، کیازِ تِمن اوس پَتہ کہِ یہِ چھُ یِوان اَسہِ وَنٕنۍ، کیازِ ایماندار چھِ أسۍ. یا ایُہا الذین آمنوا اتقوا اللہ، اے ایمان اَنن والیو خۄدایَس کھوٗژِو. سوال چھُ پٲدٕ گژھان، یُس ایمان اَنن وول چھُ آسان، مومِن چھُ آسان، ییٚمۍ خۄدایَس تہٕ تٔمۍ سٕنٛدِس رسوٗلَس پٮ۪ٹھ ایمان چھُ اوٚنمُت آسان، سُہ چھُ بُنیٲدی طور خۄدایَس کھوژن وولُے آسان. مگر یہِ چھِ تاکیٖد اکھ، یہِ چھُ مقصد اکھ، یہِ چھِ ایمانٕچ کلایی. اللہ تعالیٰ اگر اَکے وِزِ تہِ کٲنٛسہِ وَنہِ نہٕ کُنہِ اَندر یا ایُہا الذین آمنوا، کٲفی چھُ اللہ تعالیٰ سُنٛد یہِ تُہۍ یوت وَنُن. مگر وضاحت کیٛازِ چھُ اللہ تعالیٰ دِوان سۭتۍ، تاکہِ یہِ مُسلمان سَمجھِ بار بار اَمہِ کَتھِ ہِنٛز اہمیت. مےٚ کیٛاہ چھُ اللہ تعالیٰ سَمجاوان؟ یا ایُہا الذین آمنوا اتقوا اللہ، خۄدایَس کھوٗژِو، حق تُقاتِہ، کوتاہ حق تُقاتِہ، تیوٗتاہ یُس تۄہہِ حق تٔمِس پٮ۪ٹھ کھوژنُک چھُ، یوٗتاہ تۄہہِ حق کھوژنُک چھُ. مگر ییٚمہِ ساتہٕ أسۍ یہِ لفظ چھِنہٕ سَمجھان، أسۍ چھِ سَمجھان کہِ کھوژُن ہسا گوٚو مُراد شاید سُہ یُس أسۍ عام مانن اَندر کھوژنَس مُراد چھِ کَران. کھوژنَس چھِ زٕ قٕسٕم آسان، اکھ کھوژُن گوٚو مخلوٗقَس کھوژُن، بیٛاکھ کھوژُن گوٚو خالقَس کھوژُن. مخلوٗقَس کھوژنُک مطلب گوٚو أسۍ چھِ کٲنٛسہِ اِنسانَس تہِ کھوژان، اَمیُک چھُ تۄہہِ ذٲتی تجرُبہٕ. أسۍ چھِ کٲنٛسہِ جانوَرَس تہِ کھوژان، بعضے چھُ اِنسان کُنہِ زوردار گگڑایہِ تہِ کھوژان. یہِ چھُ مخلوٗقُک خوف، اَتھ خوفَس تہٕ خالقہٕ سٕنٛدِس خوفَس چھِ آسمان تہٕ زٔمیٖن کھۄتہٕ زیادٕ فرق. وٕچھِو کِتھ پٲٹھۍ، مثلاً اگر تُہۍ کٲنٛسہِ مخلوٗقاتَن اَندَر کٲنٛسہِ تُہۍ کھوٗژِو، تَتٮ۪ن چھُو تُہۍ کوٗشِش کَران تٔمِس نِش دوٗر روزنَس، ییٚمِس تُہۍ کھوژان چھِو تُہۍ چھُو ژَلان تٔمِس نِش. یوٗتاہ تُہۍ دوٗر گٔژھِو تیوٗت چھُو تۄہہِ اطمینان یِوان دِلَس اَندَر کہِ بہٕ بَچووُس وۄنۍ. مگر ییٚلہِ اللہ تعالیٰ ہَس اَکھ مومِن چھُ کھوژان، تَتہِ چھُنہٕ مومِن خۄدایَس نِش دوٗر گژھان کینٛہہ، بلکہِ اَمہِ کھوژنٕکۍ وجہ چھُ مومِن گژھان خۄدایَس نزدیٖک. اَوَے چھِ اَتھ کھوژنَس اتقوا اللہ کَران مُفسِریٖن کِرام مانا تقرب الی اللہ، یہِ ہسا چھِ اصل مُراد قُربت خۄدایَس کُن. خۄدایَس کُن قُربت، یہِ چھُنہٕ سُہ خوف ییٚتٮ۪ن ژَلہِ اِنسان. اور یُس اَتھ آیتَس اصل مانا چھُ سُہ چھُ یِہے خۄداے وَنان تُہۍ کھوٗژِو خۄدایَس تیوٗتاہ یوٗتاہ تۄہہِ کھوژنُک حق چھُ. دوٚیمٮ۪ن مانان اَندَر نیرِ اَمیُک مُراد تُہۍ گٔژھِو خۄدایَس تیوٗتاہ نزدیٖک یوٗت تۄہہِ نزدیٖک گژھنُک حق چھُ، تٔمِس گٔژھِو تیوٗتاہ نزدیٖک.
کیازِ تمہِ کھوژنہٕ سۭتۍ گژھِو تُہۍ تہِ نزدیٖک تٔمِس. اصل چھُ یہِ کایناتُک پروردِگار سمجاوُن أمِس خۄدایَس گژھِو تیوٗت نزدیٖک یوٗتاہ تۄہہِ نزدیٖک گژھنُک حق بَنان چھُ. ولا تموتن الا و اور لا تموتن. یُس یہِ لا چھُ عربیَس منٛز استعمال اَتٮ۪ن گژھان یہِ چھُ لایہِ نہی منع کران کایناتُک پروردِگار. بیاکھ لا چھُ قرآن مجیٖدَس اَندر گژھان یا عربیَس منٛز استعمال اِنکار کرنُک لا. یُس أسۍ کلمَس اَندر چھِ پَران لا الہ الا اللہ لا الہ، أسۍ چھِ اِنکار تَتٮ۪ن کران تمام معبوٗدات باطلن. مگر ییٚتٮ۪ن یُس لا چھُ استعمال کوٚرمُت کایناتٕکۍ پروردِگارن پَنٕنِس کلامَس اَندر لا تموتن، منع کوٚر کایناتٕکۍ پروردِگارن أمِس مومِنس یِنہٕ مَرکھ. اِلا اِلا چھُ حرفِ شرط. اِلا وَأَنْتُمْ مُسْلِمُونَ، ییٚلہِ ژٕ مَرکھ تَمہِ ساتہٕ گژھِ سُہ آسُن مُسلمان. وٕچھو اگر اَتھ آیتَس سۭتۍ غور کَرو، اللہ تعالیٰ چھُ وَنان یا أیُّهَا الَّذِینَ آمَنُوا، یہِ ایمان وول چھُ. اگر یہِ ایمان وول چھُ، ایمان وٲلِس چھُ خطاب یِوان کَرنہٕ، سُہ چھُکھ با ایمان. مگر اللہ تعالیٰ کیازِ وَنان أمِس وَلا تموتن الا وأنتم مسلمون، یِنہٕ مَرکھ مگر مَرُن گژھیٚکھ تَمہِ ساتہٕ الا، الا کہِ ژٕ گژھیٚکھ آسُن تَمہِ ساتہٕ مُسلمان. یہِ کۭژاہ اَہم کَتھ چھِ. اَمیُک مُراد چھُ نیران یُس یہِ با ایمان چھُ، زندگی ہِنٛدِس کُنہِ پہرَس منٛز ہیٚکہِ ٲسِتھ یہِ بے ایمان تہِ. أمِس زَن آو موت تٔتھۍ واقع تٔتھۍ پہرَس اَندر، یِمَن موٗد تیٚلہِ مُسلمان. یہِ چھُ آیتُک اَصٕل لُبہِ لُباو، وَلا تموتن الا وأنتم. یہِ چھُنہٕ یِوان أکسٕے وَننہٕ کیٚنٛہہ أنتم، یہِ چھُ جمعہَس اَندر. مُسلِمون، یہِ تہِ چھُ جمعُک زیر. ییٚلہِ واحِدٕچ کَتھ کَرو، دَپوس یِم ژٕ مَرکھ توٚتَتھ تامَتھ یوٚتَتھ تامَتھ نہٕ ژٕ مُسلمانٕے مَرکھ. گوٚو مُراد کیٛاہ چھُ اَمہِ آیتُک؟ ییٚمہِ ساتہٕ ژےٚ موتَس سۭتۍ مُلاقات گژھی، یِم بے ایمان مَرِ مُسلمانٕے گژھیٚکھ آسُن. گوٚو دُنیاہَس اَندر یُس یہِ با ایمان چھُ، أمِس پٮ۪ٹھ چھِ تِم تہِ ہیٚکَن واقعات گُزرِتھ، یہِ ہیٚکہِ تَمہِ ساتہٕ ٲسِتھ بے ایمان، یہِ ہیٚکہِ نہٕ تَمہِ ساتہٕ مُسلمان ٲسِتھ. وۄنۍ زَن آو تٔتھۍ پہرَس منٛز أمِس موت، موتہٕ خٲطرٕ ما چھِ أمِس پَتہ مےٚ کَر یی، بہٕ روزٕ ہا تَمہِ ساتہٕ مُسلمان. یَتھ مُسلِمَن ووٚن، یہِ کیٛازِ چھُ وَنان اللہ تعالیٰ کہِ یِنہٕ مُسلمان وَرٲے مَرکھ؟ کیٛازِ فرمو رسول اکرم صلی اللہ علیہ وسلم یُبعثُ کُلُّ عبدٍ علی ما مات علی، صحیح مُسلِمٕچ رِوایت. ہر کانٛہہ بنٛدٕ وَتھِ قیامتَس اَندر، یُبعثُ کُلُّ عبدٍ، ہر کانٛہہ بنٛدٕ وَتھِ قیامتَس اَندر علی ما مات علیہ، تَتھ چیٖزَس پٮ۪ٹھ یَتھ چیٖزَس پٮ۪ٹھ أمِس موت آسہِ آمُت. اگر مُسلمان اوس موٗدمُت، مُسلمان وَتھِ، اگر بے ایمان اوس موٗدمُت، بے ایمان وَتھِ. موت یَتھ پٮ۪ٹھ آو أمِس، تٔتھۍ پٮ۪ٹھ گژھِ کھڑا. گوٚو دُنیاہَس اَندر چھِ أمِس مُسلمانَس تِتھۍ تہِ واقعات گژھان ییٚتٮ۪ن أمِس کُنہِ ساتہٕ تِتھی آسن حالات کہِ یہِ آسہِ نہٕ تَمہِ ساتہٕ مُسلمان روٗدمُت. اور تاکیٖدن کٔر گُزٲرِش پَنٕنِس اُمَتَس رسول اکرم صلی اللہ علیہ وسلم مُسلِم کِتابُ المان صدر 313 حدیٖثَس منٛز، فرمووُکھ بارِدُ بِالعمالِ فِتنن
اللیل المظلم جلدی کریو اعمال کرنس اندر ان بوٹ کہ تم فتن گسن اظہار گم فتن کت پوٹ ہن تم فتن ات پوٹ گٹ پچ یم سات گٹ پچ آسن تمچ رات یل آسن چھ گٹ پچ رات شام پتہ چھ انسانس باسن ون چھ گاش ام پتہ چھ یون ام کھوت ان گٹ تم پچ یون تم کھوت ان گٹ تم پچ یون تم کھوت ان گٹ یوتا سیر سیر چھ گسن تیتا چھ یون ات رس مز ان گٹ اکی ہس پچ بیا کھ ان گٹ یون تمی ہس مکلی چھ بیا کھ ان گٹ یون دنیا دنیا اس سے پہلے اعمال کر لو امن روزو کر اس سے پہلے حالات کیا گسن یصبح الرجل مؤمنا یصبح صبح کر اخ رجل جو نکرہ سندر آمد مطلق اخ انسان کر صبح مؤمن یا اس مؤمن صبح صبح ایسی مومن چائے چن ویزی چائے چین صبح ایسی مومن ویمسی کافرا شام گزاری ات حالت صدر کی ایسی کافر سب دیو صبح اس مومن شام زنا موت شام زنا موت ویمسی کافرا شام ایسی کافر صبح ایسی مسلمان شام ایسی کافر حالت ایسی بدلی مت یہ ہے فتنہ دنیا سے اور یمسی مومنا و یصبح کافرا یا ایسی شامس مسلمان صبح وتھی ایسی کافر یہ تیسے حالات یہ ہے فتنہ و فی روایہ فرمو یبیعو دینہو بعرض من الدنیا یمن فتنن اندر کری اخ یبیعو دینن پنیس دینس کری سودا بعرض من الدنیا دنیا کن کھٹن پونسن دنیا کن کھٹن پونسن کنی پنو ایمان سودا کری ایمان ایمان سن فتن دنیا سن وہی صبح مسلمان اس صبح اس مسلمان وہیم سی کافر آ شامس کریے ات حالت اندر پن پان پیش آس کافر ام ذرا موت اتھ مز یو باسو کل عبد علام مات یہ وت قیامت اندر کت حالت مز یت حالت مز شامس موت اوی ون قرآن ولا تموتن الا وانتم مسلمون یس ہر خود بکس آغاز صدر پنس امت اس باون رسول اللہ یہ آیت کزا اہمیت ات اندر مسلمان گھس نہ کھا بھی خرگوش اس اندر روزن کی یہ گھس پنن اعمالن احتساب کرن اگر بھی یت حالت مز ونکس چھس اگر میں یت حالت مز موت آونے کیا ہوئی احتساب کری پنس پانس محاسب کری پنس پانس بہ کت حالت مز چھس بہ چھسا ونکس ایمان کس حالت اندر کن نہ کن بہ چھس پیارن حالت بہ چھس دپان نہ ول بوٹ کن وچھو پتہ بنو